من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ آز چھُ اَسہِ ییٚمیُک دوٚیِم حصہٕ پَرُن، ہاتھی کا وزن، سِکِستھ کلاسُک۔ تُہۍ وٕچھِو، بہٕ پَرٕ۔ کچھ مہینے اس طرح گزر گئے کہ بادشاہ کو فکر ہوئی اور وہ اس سوچ میں پڑ گیا کہ زندگی کا بھروسہ نہیں، منت کا عہدہ خدا سے کر چکا ہوں، اس کا پورا کرنا اب مجھ پر فرض ہے۔ ہاتھی کو تولنے کی تدبیر کسی کی سمجھ میں نہیں آتی، اب کیا کروں؟ ایک دن وہ اسی شش و پنج میں تھا کہ ایک ملا خدمت میں حاضر ہوا اور عرض کیا، جہاں پناہ، مجھے تدبیر سوجھی ہے، اگر حضور روپے اور ہاتھی میرے ساتھ کر دیں تو امید ہے کہ میں دریا میں جا کر ہاتھی کے برابر روپے تول کر حضور کو دکھا سکوں۔ یہ سن کر بادشاہ بہت خوش ہوا اور وزیر کو ہاتھی اور روپے ملا کے ساتھ کر دینے کا حکم دیا اور خود بھی درباریوں کے ساتھ دریا کی طرف چلا۔ شہر میں یہ بات مشہور ہو گئی کہ اس لیے بہت سے تماشائی بھی دریا کی طرف روانہ ہوئے۔ جب بادشاہ، درباری اور عام لوگ وہاں پہنچ گئے تو ملا نے ایک now کو کنارے کے قریب لا کر کھڑا کیا۔ ہاتھی کو اس پر سوار کیا۔ ہاتھی کے بوجھ سے now کا کچھ حصہ پانی میں ڈوب گیا۔ جہاں تک now پانی میں ڈوبی، وہاں ملا نے نشان لگایا اور عرض کی، حضور، ہاتھی کا وزن اتنا ہے۔ اب ہاتھی کے وزن کے برابر روپیہ تولنے کے لیے now کو اس نشانے تک پانی میں ڈبا دیا جائے۔ اس کے بعد now میں روپے بھرنے کے لیے کہا گیا۔ بادشاہ کے حکم سے لوگ now میں روپے بھرنے لگے تو now پانی میں نیچے ہوتی گئی۔ جب نشان تک now dog گئی تو ملا نے کہا، بس، ہاتھی کے وزن کے برابر روپیوں کا وزن ہو گیا۔ چونکہ اَسہِ پوٚر راتھ کہِ أمۍ کوٚر وۄنۍ اعلان کہِ بہٕ ہسا دِمہٕ تَس انعام یُس مےٚ ۂسِس دی تولِتھ، کیٛازِ مےٚ ہسا چھُ أمۍ سٕنٛدِ ۂسۍ سٕنٛدِ وزنہٕ برابر رۄپیہِ خۄداے سٕنٛدۍ نٲے غریٖبَن تہٕ غُرباتَن دِنۍ۔ کینٛہہ رٮ۪تھ گُزرے، بادشاہَس گٔے یہِ فِکِر کہِ سُہ پیوٚو اَتھ سونٛچَس منٛز کہِ زِندگی چھُنہٕ بھروسہٕ کینٛہہ، موت چھُنہٕ کٲنٛسہِ ہُنٛد اِنتظار کَران کینٛہہ، موتُک وقت چھُ معیٖن۔ مِنت چھِ مےٚ مٔنٛجمٕژ خۄدایَس، پَنُن وعدٕ چھُ مےٚ خۄدا صٲبَس سۭتۍ کوٚرمُت، یہِ پوٗرٕ کَرُن چھُ وۄنۍ مےٚ پٮ۪ٹھ فرض۔ ہاتھی کِتھ کٔنۍ تولون، یہِ تدبیٖر چھِنہٕ کٲنٛسہِ سمجھ یِوان۔ یہِ چھِ میٛانہِ قٕسمہٕ خٲطرٕ بدقٕسمتی ہٕنٛز کَتھ۔ بہٕ کیٛاہ کَرٕ؟ اَکہِ دۄہ اوس أتھی شش و پنجس منٛز، یعنی پریشان، تذبذب تہٕ گھبراہٹس منٛز اوس یہِ۔ اکھ مُلا گوٚو خدمتس منٛز حٲضِر، بادشاہ سٕنٛدِس خدمتس منٛز گوٚو مُلا حٲضِر۔ مُلا گوٚو ناو چلاوَن وول اور أمۍ کوٚر عرض، جناب پناہ، کہِ مےٚ ہسا سوٗنٛچ تدبیٖر کہِ چون ہوٚس کِتھ کٔنۍ تولَن بہٕ، تَتھ برابر کِتھ کٔنۍ رۄپیہِ کَرٕ بہٕ وزن۔ اگرے تُہۍ ٲسِو، اگر تُہۍ ییٚژھِو، تیٚلہِ سوٗزِوُن ہوٚس تہٕ بیٚیہِ رۄپیہِ مےٚ سۭتۍ دٔریاوَس کُن، تاکہِ بہٕ تولَکھ یِم دۄنوَے دٔریاوَس منٛز۔ اور بہٕ ہاومو تۄہہِ جناب جہاں پناہ، بادشاہ سلامت، بہٕ ہاومو تۄہہِ یہِ۔ یہِ بوٗزِتھ بادشاہ گوٚو سٮ۪ٹھاہ خۄش، ؤزیٖرَس دیُتُن ہوٚس سۭتۍ، بیٚیہِ دِتِن پونٛسہٕ مُلا سۭتۍ اور حُکُم دِنَس اور پانہٕ تہِ درٛاو دربارین سۭتۍ اور دٔریاوَس کُن لٔگۍ پَکنہِ۔ شہرَس منٛز گٔے یہِ کَتھ مشہوٗر، اس لیے واریاہ تماشٲیی ٲسۍ آمٕتۍ کہِ دٔریاوَس کُن گژھو روان کہِ کِتھ کٔنۍ تولہِ یہِ مُلا أمِس ۂسِس۔ ییٚلہِ بادشاہ تہٕ دربٲری تام لوٗکھ توٚت وٲتۍ، مُلن أنۍ ناو، لٲجِن کِنارَس پٮ۪ٹھ بٔٹھِس سۭتۍ اور پَتہٕ کوٚرُن کھڑا، ترٛووُن اَتھ وہ لُکیو ہوٚس اَتھ کِنارٕ، اَتھ نایہِ منٛز۔ ہاتھی سٕنٛدِ وزنہٕ سۭتۍ ییٚلہِ ناو ڈُبے کینٛہہ حصہٕ پانہٕ آبَس منٛز، یوٚتام یہِ ناو ڈُبے آبَس منٛز، اوٚتام ترٛوو أمۍ مُلہَن اَتھ نایہِ نِشان۔ اور مُلہَن یہِ نِشان لگوون، پَتہٕ ووٚنُن، عرض کوٚرُن، بادشاہ سلامت، یہِ حظ چھُ چٲنِس ہٲسِس وزن۔ وۄنۍ ترٛٲیِو تُہۍ، کھولُکھ ہوٚس واپس، وۄنۍ ترٛٲیِو تُہۍ جہاں پناہ یَتھ منٛز، ییٚتھۍ نِشانَس برابر تُہۍ پونٛسہٕ یَتھ نایہِ منٛز، تاکہِ تیٖتۍ پونٛسہٕ ترٛٲیِو تُہۍ، یوٚتام یہِ ناو ڈُبہِ، اوٚتام یوٚتام یہِ اَسہِ نِشان دیُت۔ اَمہِ پتہٕ آیہِ نایہِ منٛز پونٛسہٕ ترٛاونہٕ اور بادشاہ سٕنٛدِ حُکمہٕ سۭتۍ اور ناو گٔے رۄپیہِ منٛز بَران بَران اور ناو وٲژ برابر آبَس بۄن تَتھ نِشانَس تام۔ مُلَن کوٚر عرض، تھٲیِو جناب، بس یوٚتُے تام چھُ، یِمَے پونٛسہٕ یِم چھِ، ییٖتیٛاہ یَتھ منٛز چھِ، یہِ چھُ ہٲسِس برابر اَمیُک وزن۔ آز گوٚو یُتُے ٹاٹھیو بچو، باقٕے گوٚو صُبحَس، باقٕے والسلام، السلام علیکم۔